نمسکار سارنٕے۔ سارنٕے مارا چھُ بڑِ دُہُک اکھ بوٚڑ بوٚڑ مُبارک۔ یِتھ پٲٹھۍ زَن تۄہہِ پتہ چھو کہِ أسۍ چھِ پرٛٮ۪تھ وِزِ اکھ سپیشل گیسٹ پننِس تُہنٛدِ خٲطرٕ اِنوایٹ کران، یِہنٛز زانکٲری أسۍ تۄہہِ تام واتناوان چھِ۔ تہٕ أزیُک سون یُس یہِ پروگرام چھُ، یہِ چھُ اکھ سپیشل، بالکل اکھ سپیشل پروگرام تُہنٛدِ خٲطرٕ، ییٚمیُک ٹاپک چھُ ماتا کھیٖر بھوانی رہسیہ، اے ٹرِبیوٗٹ ٹُو ماتا کھیٖر بھوانی۔ آز چھِ زیٹھ ٲٹھم، تہٕ زیٹھ ٲٹھم پٮ۪ٹھ یُس زَن سٲنۍ آستھا ماتایہِ پٮ۪ٹھ چھِ، تَتھ مُتعلق چھِ اَسہِ آز دعوت دِژمٕژ سنجے رینا جی یَن، یِم زَن اکھ renowned scholar on tradition and practices of Kashmiri Pandit rituals and structure چھِ۔ بیٚیہِ چھِ یِم keen researcher of Kashmir ترٛک پرمپرا اینڈ سادھن۔ یِمن نِش یِژِ لٹہِ تہِ اَسہِ پروگرام کوٚر، کانٛہہ انٹرویو کوٚر، تۄہہِ تام یِہٕنٛز زانکٲری واتنٲو۔ یِم چھِ أسۍ سانہِ کمیونٹی ہُنٛد اکھ خاص رتنہٕ، یِم زَن اَسہِ پرٛٮ۪تھ وِزِ بڑٕ ویستار سان سمجھاوان چھِ، یِم زَن سٲنۍ رِچوَلز چھِ، یِہُنٛد اَمیُک یُس زَن سٹرکچر چھُ۔ تو سنجے جی، تۄہہِ مارا چھُ أزکِس یَتھ پروگرامَس منٛز وۄمید کہِ طرفہٕ welcome أسۍ کران۔ اُرزوٗ دُرکُٹھ، بھارتی جی تُہُنٛد، تۄہہِ چھُ ہتھ ہتھ مُبارک أزکِس یَتھ پاون پروس پٮ۪ٹھ۔ تہٕ بیٚیہِ چھُس بہٕ سٮ۪ٹھاہ منہٕ کہِ انترنگہٕ سۭتۍ تۄہہِ دھنیواد کران کہِ تۄہہِ چوٗنوٕ یہِ أزکِس شُبھ اوسرس پٮ۪ٹھ یہِ سٮ۪ٹھاہ اِمپارٹنٹ ٹاپک۔ وۄمیدُک، TRNُک چھُ سٮ۪ٹھاہ دھنیواد، تِہُنٛد سٮ۪ٹھاہ contribution in reviving the traditions and culture of Kashmiri Pandit community. Entire community is indebted to you. Rohit جی، ٲسِو تۄہہِ تہِ سادھواد۔ Thank you مارا، شُکریہ مارا، شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ أسۍ مارا چھِ یژھان، تۄہہِ چھو پتہٕے، یِم زَن سٲنۍ ویورز چھِ آسان، یِم چھِ اکھ لینگویج پریفر کران۔ سون چھُ روزان یِہوے کوٗشِش کہِ أسۍ کرو کٲشرِس منٛز، کٲشرِس منٛز تہِ۔ وۄنۍ چھُ یہِ تۄہہِ تام، تُہۍ کِتھ کٔنۍ واتنٲیِو یہِ سارنٕے تانٮ۪تھ، کہِ سٲری گژھن سمجھِنۍ اَمیُک مہتو، اَمِچ اِمپارٹنس، اَمِچ سِگنِفِکنس۔ کیازِ کہِ یُس زَن زیٹھ ٲٹھم أسۍ مناوان چھِ، اَمیُک مہتو کیٛاہ چھُ؟ شاما رٲگنیا، یُس زَن یہِ سورُے أمِس پٮ۪ٹھ یۄس سٲنۍ کٲشرٮ۪ن بَٹن ہٕنٛز سپیشلی آستھا چھِ، سٲنۍ یۄس زَن یہِ دروہر چھِ أسۍ مانان، أمِس بغٲر چھِنہٕ أسۍ ہٮ۪کان روٗزِتھ تہِ۔ مگر یہِ چھِ سٲنۍ بدقسمتی، أسۍ چھِنہٕ ماتایہِ ہٕنٛدٮ۪ن ژرنن تل وٕنکیٚنَس یا ییٖتیٛاہ ؤری وٲتۍ أسۍ ژھٮ۪نہٕ گٔمٕتۍ تٔمِس نِش۔ توتہِ چھِ ییٚتٮ۪تھ تہِ أسۍ آسان چھِ، أسۍ چھِ تَتٮ۪تھ یہِ بوٚڑ دۄہ بَڑٕ شرٛدھایہِ بھکتی سان مَناوان۔ تہٕ اَتھ پٮ۪ٹھ ترٛٲوتو تُہۍ روشنی، یُس زَن یہِ زیٹھ ٲٹھمُک کیٛاہ مہتو چھُ، اَمِچ یہِ پرمپرا کیٛاہ چھِ روٗزمٕژ، یُس زَن سٲری ہٮ۪کَن، سارنٕے گژھن پَنٕنۍ تُہٕنٛدیو یِمو وچنو سۭتۍ کَن شوٚرُن۔ آز چھُ بوٚڑ دۄہ، کرو پنچستوی ہٕنٛدِ شلوکہٕ سۭتۍ شروٗع۔ کلپو سنہرن کے لشو پنڈتانی، چنڈانی کھڑگ پرشو اپی تانڈوانی۔ آلوکنین تو کوملتانی ماتر، لاسیاتمنا پرنمنت جگت وبھوتی۔ أمِس رٲگنیا بھگؤتی ہٕنٛدٮ۪ن ژرنن منٛز سون ساشٹانگ ڈنڈوت۔ تۄہہِ پرٛژھوٕ اکھ بڑٕ اصل پرشن، یۄس یہِ رٲگنیا بھگؤتی چھِ تہٕ بیٚیہِ شامایہِ ہُنٛد کیٛاہ چھُ پانہٕ ؤنۍ، اَتھ کیٛاہ سمبنٛد چھُ؟ چوٗنٛکہِ یۄس یہِ رٲگنیا بھگؤتی، یہِ چھَنہٕ راتھ یا اوترٕ چھَنہٕ اَمِچ پرٛادُربھاو گوٚمُت۔ یُس وٕنکیٚنَس چلان چھُ اکھ سمہٕ اکھ، یُس سناتن میٖٹر چھُ، ییٚمہِ کِنۍ أسۍ سمے گنٛزراوان چھِ، یَتھ سیکنڈ، پل وِپل وَنان چھِ۔ یِتھ پٲٹھۍ گنٹہٕ چھُ آسان، دۄہ چھُ آسان، ہفتہٕ چھُ آسان، پَہہ چھُ آسان، رٮ۪تھ چھُ آسان، ؤری چھُ آسان، یِتھے پٲٹھۍ چھُ پتہٕ اکھ یۄگ آسان۔ 74 یۄگن ہُنٛد گوٚو کلپ، 72 کلپن ہُنٛد گوٚو اکھ منونتر۔ سرٛشٹی چھِ اکہِ وِزِ یہِ أکِس منونترس زِندٕ روزان۔ أکِس منونترس چھُ یہِ لُپت گژھان۔ خٲر، یہِ چھُ الگ وِشے، کُنہِ دۄہ کرو اتھ پٮ۪ٹھ کتھ۔ یُس وٕنکیٚنَس چھُ، وٕنکیٚن چھُ سٔتِم منونتر چلان، ویوسوت منونتر۔ مگر یُس یہِ راگنیایہِ ہُنٛد یہِ پرٛادُربھاو گوٚمُت چھُ، یہِ چھُ گوٚمُت ترٛتیا یُگس منٛز، ییٚمہِ وِزِ بھگوان شری رام ٲسۍ۔ وۄنۍ کیٛاہ چھُ؟ کیٛازِ یِم پُران چھِ، پُران چھِنہٕ یِتھ پٲٹھۍ نہٕ اَسہِ بیٚہناونہٕ آو کہِ پُران ہسا چھِ مایتھالجی، یہِ ہسا چھُ کیٛاہ تام، یہِ ہسا چھُ مِتھ، یہِ چھَنہٕ کَتھ، یہِ چھُکھ اَسہِ آپروومُت۔ خاص وشیش کر یِم جو یہ آنگل ودوان ہے، جو یہ پاشچاتیہ ودوان ہیں، انہوں نے ایک بھرانتی کا نرمان کیا ہے اور ہم کو بتایا ہے یہ ایک مائتھالوجی ہے، یہ ایک متھ ہے۔ واستوکتا یہ ہے کہ پران جو ہے، پران اتہاس ہے اور پرانوں میں جن باتوں کا کتھن ہے، وہی واستوک اتہاس ہے۔ زن گوٚو یتھ أسۍ نیٖلمت پُران چھِ ونان، یہِ چھُ اتہاس۔ مےٚ ووٚن یہِ امہِ کِنۍ، کیازِ کہِ اسہِ چھِ أتھۍ یِمنٕے پُرانن منٛز چھُ اسہِ أمِس بھگؤتی ہُنٛد اتہاس میلان۔ سٮ۪ٹھاہ چیٖز، سٮ۪ٹھاہ، راج ترنگی منٛز چھُ، راگنیا پرٛادُربھاوس منٛز چھُ، راگنیا مہاتمیس منٛز چھُ، برنگی سمہیتایہِ منٛز چھُ، ہر کُنہِ جایہِ چھُ اسہِ امیُک اُلیکھ میلان۔ دپان ییٚمہِ وِزِ سُہ یُس راوُن اوس، اسہِ چھُ اتھ رژھِ ہنا پتھ گژھُن۔ یہِ شاما، تۄہہِ ووٚنوٕ شاما کۄس چھِ؟ راگنی چھِ شاما، مگر صرف چھُ روٗپ بدلہٕ۔ دپان یُس برہما سُنٛد پُتر اوس پُلتس ریش، پُلتس ریشس اوس سنتان راوُن۔ پُلتس اوس برہمُن، سُہ اوس مانو، کیازِ کہِ سرٛشٹی چھِ ترٛٮ۪ن روٗپن منٛز گژھان، راکشس سٕنٛز سرٛشٹی، مانوٕ سٕنٛز سرٛشٹی تہٕ دیوتاہن ہٕنٛز سرٛشٹی۔ یُس یہِ پُلتس ریش اوس، یہِ اوس ریوٚش، یہِ اوس دیوتا۔ مگر أمِس یۄس زنانہٕ ٲس، سۄ ٲس راکشس کُلٕچ۔ اس لیے راوُن یُس اوس، راوُن اوس دیوتا پلس راکشسن ہُنٛد مِلن۔ مگر چونکہ أمِس منٛز یُس پریڈامننٹ فورس جو اس میں تھا، جو ویکتتو میں، جو پربھاوت ویکتتو اس میں تھا، وہ راکشسی تھا۔ تتھ منٛز اوس أمۍ سٕنٛز، تتھ اوس کارن، کیازِ کہِ أمِس ٲس ماجہِ سۭتۍ اپ برنگنگ گٔمٕژ۔ دپان، أمِس ییٚمہِ وِزِ سۄ یہِ، کیازِ یہِ ہسا یُتھُے ہسا یہِ زاو، یہِ اوس بڑٕ پرتِبھاوان، یہِ اوس بڑٕ شوٗر ویٖر، زٮ۪وان زٮ۪وانٕے آو یہِ بوٚڑ تیار۔ امہِ، بیٚیہِ اوس اُدنڈ۔ اُدنڈ گوٚو یُس، جو بالک کسی کی بات نہ مانے، اس کو ادنڈ کہتے ہیں۔ یہِ اوس اُدنڈ۔ مگر پُلتس ریشس اوس نیٚچوٗ، تٔمِس ما پنُن شُر ٲسۍتن خبر کوٗت تہِ خراب، سُہ ما چھُ باسان، وہ کبھی برا لگتا نہیں ہے۔ پُلتس ریشی اوس بار بار گرا ودان، گرا اسان أمِس شُرِس وٕچھِتھ۔ أمۍ کوٚر، پُلتس ریشی چھُ یِوان ماننہٕ بھگوان شنکر سُنٛد اننیہ بھکت۔ أمۍ کٔر تپسیا، بھگوان شنکر گوٚو پرکٹ۔ دوٚپنس، "وَن سا کیٛاہ گژھی؟ یہِ چھُ ودان۔" دپان چھُس، "مےٚ چھُ یہِ"، ییٚمہِ وِزِ سُہ سمندر منتھن گوٚو، اَتہِ ہسا گوٚو یہِ اکھ اُتم نگری ہُنٛد، سۄندر نگری ہُنٛد ہسا گوٚو اَتہِ پرٛادُربھاو لنکا۔ یہِ ہسا چھُ سۄندر۔ یُتھُے ہسا میٲنۍ ییٚمۍ نیٚچوۍ راونن یہِ وٕچھ، یہِ چھُ دپان، "یہِ لنکا گژھِ مےٚ۔" مےٚ، اچھا۔ تہٕ بہٕ ہسا چھُس ودان، بہٕ چھُس دپان، أمِس کیٛاہ بنہِ، یہِ کِتھ پٲٹھۍ گژھِ؟ بھگوان شنکر چوٗنٛکہِ یہِ چھُ آشُتوش، یہِ چھُ لۄکچہِ کتھو سۭتۍ سنتُشٹ گژھان، أمۍ دوٚپنس، "کینٛہہ چھُنہٕ پرواے، تتھاستو، بہٕ دِمہٕ أمِس یہِ۔" مگر اکھ کتھا چھِ، لنکایہِ پٮ۪ٹھ راج کرُن نا چھُنہٕ تیوٗت سہل کینٛہہ۔ أمِس چھُ، کیازِ کہِ یُس یہِ ونان چھُ، زپھ کرنہٕ پٮ۪ٹھ، پوٗزا کرنہٕ پٮ۪ٹھٕ، یہِ چھُ منٛگان ایشوری، یہِ چھُ منٛگان بھوگ، یہِ چھُنہٕ بھگوان سُنٛد درشُن منٛگان کینٛہہ۔ أمۍ موٚنگ بھگوانس، موٚنگ نہٕ أمۍ مُکتی، أمۍ کیٛاہ ووٚن؟ أمۍ ووٚنُس، "مےٚ گژھِ لنکا۔" لنکا گوٚو، لنکا چھُ سنسکرت شبد کوشس منٛز، اگر مانر ولیم یا انیہ انیہ شبد کوش جو انگلش سنسکرت کی ڈکشنری میں ہے، لنکا بولتے ہیں بھوگ کو۔ بھوگ گوٚو materialistic comforts۔ گوٚو، he is seeking, Ravana is seeking materialistic comforts۔ وہ سادھنا کے بدلے موکش نہیں چاہتے ہیں، وہ بھوگ چاہتے ہیں۔ مگر امہِ خٲطرٕ ہا پیٚیہِ أمِس کرٕنۍ کٲم، أمِس پیٚیہِ یۄس میٲنۍ، کیازِ بھوگہٕ خٲطرٕ بہٕ چھُس دینہٕ ہار، مگر بھوگ کرنہٕ خٲطرٕ یۄس بھگؤتی چھِ، سۄ چھِ، تتھ چھِ ونان اگوری۔ أمِس پیٚیہِ أمِس اگوری بھگؤتی ہٕنٛز سادھنا کرٕنۍ۔ یہِ اگوٗری بھگؤتی ہبا دِیہِ أمِس وردان، تَمہِ سۭتۍ ہبا ہیٚکہِ اننت کالس تام لنکایہِ ہُنٛد بھوگ کٔرِتھ۔ ایک چھتر راج ہیٚکہِ یَتھ پرتھوی پٮ۪ٹھ کٔرِتھ۔ راونن دوٚپ، یہِ کۄس کتھ چھِ؟ راوُن لوٚگ أتی اَمی جایہِ، at that very moment، اور اس نے تپسیا، اگھور تپسیا پرارمبھ کی۔ کیونکہ راون جو ہے، راون ایک سرل ویکتتو نہیں ہے۔ راون ایک ایسا سنکلپ ہے جس کو دृढ़ संकल्प कहते हैं۔ جو وہ کرتا تھا، وہ پورا نشچے سے کرتا تھا۔ تو وہ ایک مہان تپسوی بھی تھا۔ اس نے تپسیا کی، تب تک ایک ٹانگ پر کھڑا رہا، أکسٕے زنٛگہِ پٮ۪ٹھ روٗد تیٖتِس کالس کھڑا، ییٖتِس کالس یہِ اگوٗری بھگؤتی پرکٹ گٔے۔ یۄس یہِ اگوٗری بھگؤتی پرکٹ گٔے، یہِ گٔے شاما ہٕنٛدِس روٗپس منٛز۔ اچھا۔ یہِ ٲس شاما گٔے کرٛہٕنۍ۔ یُس أمِس بھگؤتی ہُنٛد سوروٗپ چھُ، أمِس چھُ پاشانکُش دھنُش بان۔ گوٚو أمِس چھِ یِم أمِس چتربھُجام چھِ، أمِس بھگؤتی چھِ ژور بُزایہِ۔ ژور بُزایہِ گٔے ژور نرِ، she is four armed goddess۔ أمِس چھُ أکِس اَتھَس منٛز پاش، أکِس منٛز چھُس انکُش، أکِس منٛز چھُس دھنُش تہٕ أکِس منٛز چھُس بان۔ بیٚیہِ چھِ یہِ سِمہَس پٮ۪ٹھ۔ گٔے یہِ أمِس برونٛہہ کَنہِ پرکٹ، ووٚننَس، وَن با کیٛاہ گژھِ؟ دوٚپنَس، مےٚ بھی گژھِ، بہٕ گژھٕ چِر کالَس تام پرٛتھوی پٮ۪ٹھ راج کَرُن۔ دوٚپنَس، تتھا استو۔ بہٕ گٔیَس سٮ۪ٹھاہ پرٛسن ژےٚ پٮ۪ٹھ۔ بہٕ، یہِ با ژےٚ یَژھان چھے، منٛگ بیٚیہِ کیٛاہ گژھِ؟ دوٚپنَس، موج، بہٕ وَنے اَکھ کَتھ۔ ژٕ گژھکھ مے سۭتۍ روزُن، ییٚتٮ۪تھ بہٕ روزٕ، ژٕ گژھکھ مے سۭتۍ، ییٖتِس کالس بہٕ چھُس، تیٖتِس کالس مےٚ سۭتۍ روزُن۔ ژٕ روز میٲنسٕے دربارس منٛز۔ بھگؤتی دوٚپنس، کِہیٖنۍ چھُنہٕ پرواے، مگر ژےٚ با چھے میٲنۍ نِتہِ پرٛتہِ پوٗزا کرٕنۍ۔ دوٚپنس، مٲج، ژےٚ تھاوتھ بہٕ شِرودھاری، کلس پٮ۪ٹھ تھاوتھ۔ یُس أمِس لنکایہِ ہٕنٛدِ، تتھ چھِ وٕنکیٚنس چھُس ونان نارتھ ایٖسٹ، یُس لنکایہِ ہُنٛد چھُ، اتہِ چھِ وٕنکیٚنس تہِ شامایہِ ہٕنٛز ستھاپنا۔ وۄنۍ چھُ، چوٗنٛکہِ وۄنۍ چھُ تَتہِ باقٕے باقٕے دھرم آمٕتۍ۔ گوٚو پُرانن منٛز یِم کتھٕ چھِ، تِم چھِنہٕ اَپزٕ۔ وُنہِ تہِ چھُ۔ أمِس کٔر أمۍ اُتر پوٗرو باغ یُس شری لنکایہِ ہُنٛد اوس، اَتہِ کوٚر أمِس شامایہِ ہُنٛد مندر ستھاپت۔ چوٗنٛکہِ یہِ چھُ اگوری بھگؤتی، یہِ چھِ تامسی بھگؤتی۔ کیازِ تامسی بھگؤتی گٔے سۄ، یۄس سارے منووانچھت پھل بھوگ کِس روٗپس منٛز دِوان چھِ۔ ییٚمِس نہٕ موکش چھُنہٕ تٔمِس منٛگُن، تٔمِس چھُ بھوگ منٛگُن۔ تۄہہِ چھُو تران فِکرِ بھوگ کیٛاہ گوٚو؟ بھوگ گوٚو میٹیریلسٹک کمفٲرٹس۔ راونس دوٚپنس، چٲنِس ژےٚ نہ با پوشی نہٕ وۄنۍ کٕہٕنۍ، نہ دیو نہ دانو، کٕہٕنۍ پوشی نہٕ۔ تی تہٕ تی گوٚو، راوُن روٗد، سُہ بنیو بھوٗپتے، گوٚو یوٚتانۍ برہمانڈُک وِستار اوس، جہاں تک بھی سرشٹی اور برہمانڈ کا وستار تھا، اس کا وہ ایک چھتر راجا بنا۔ اندر، ورُن، سوریہ، جو بھی دیوتا، سورگ لوک، ویکنٹھ، جو بھی تھا، اس کا آدھپتیہ، پاتال لوک سے آکاش لوک تک جتنا بھی سارا یہ جگت تھا، اس کا آدھپتیہ اس راون کو پراپت ہوا۔ اور یہ کس کے آشیرواد سے ہوا؟ اسی شاما بھگوتی کے آشیرواد سے ہوا۔ اور یہی شاما جو ہے، وۄنۍ چھِ اَتہِ پٮ۪ٹھ وَنان أسۍ وۄنۍ سنکشپت کیٛاہ گوٚو۔ مگر أمِس اوس، ییٚمہِ وِزِ پُلتسہِ اوس بھگوان شنکرس سادھنا کران تہٕ موٚنگنس پننِس نیٚچوِس خٲطرٕ یہِ، أمۍ ووٚن اَمی وِزِ پُلتسس اکھ کتھ، دوٚپنس، ہے پُلتسہِ، ژٕ چھُکھ میون سٮ۪ٹھاہ بخت، آپ میرے اننیہ بخت ہو، مگر میں ایک بات آپ کو بتاؤں، یہ جو راون ہے، جس کے لیے آپ یہ لنکا مانگ رہے ہیں، یہ زیادہ دیر تک راج نہیں کر پائے گا۔ یُتھُے ہسا بھگوان رام سُنٛد اُدے گژھِ ترتیاہس منٛز، سُہ ہسا آسہِ أمِس اگوٗری بھگؤتی ہُنٛد زبردست اُپاسک۔ اچھا۔ تَمہِ پتہٕ سا روزِ نہٕ، رام ہسا آسہِ زبردست أمِس شامایہِ ہُنٛد اُپاسک۔ تَمہِ پتہٕ ہسا روزی نہٕ شاما أمِس نِش کِہیٖنۍ۔ أمۍ سٕنٛدِ راجُک ہسا گژھِ است۔ یہِ ہسا گژھِ، أمۍ سُنٛد پاور ہسا گژھِ چھیٖن توٚتام، یوٚتام وِشنوٗ رام سٕنٛدِس روٗپس منٛز یی۔ تَتھ تہِ ووٚننس کارن، کیازِ کہِ یُس ہسا رام چھُ، رام سُنٛد اوتار چھُ، سُہ ہسا آسہِ أمِس شامایہِ ہُنٛد، راون سٕنٛدِ کھۄتہٕ تہِ بوٚڑ اُپاسک۔ یہِ چھُ یِوان وننہٕ، کہِ رام ہسا اوس أمِس شاما بھگؤتی ہُنٛد اننیہ بھکت۔ یہِ گٔے اکھ کتھ۔ دوٚیِم کتھ، اکھ سیکنڈ لگہِ مےٚ۔ ییٚمہِ وِزِ، یہِ چھُو تۄہہِ پتہ، کیازِ کہِ ییٚمہِ وِزِ راونن، سُہ چھُ اکھ بوٚڑ پرسنگ، تَمہِ سۭتۍ کیٛاہ سمجھُک چھُ اَسہِ عوام، ییٚمہِ وِزِ راونن سیٖتا ہرن کوٚر۔ تہٕ پتہٕ کٔر أمۍ کٲم، گوٚو اناچار سٮ۪ٹھاہ کھڑا۔ اناچار گوٚو سٮ۪ٹھاہ کھڑا۔ نارد مُنیٖشر آو مندودری نِش، کیازِ مندودری ٲس اتیانت سادگی۔ مندودری گٔے راونٕنۍ زنان۔ تٔمۍ ووٚن تٔمِس، دوٚپنَس، ہے، وۄنۍ ہے بیٚیہِ او تۄہہِ زوال۔ تہٕ أمِس پننِس ترٛٲنِس وَن، رام سُنٛد چھُ پرٛادُربھاو گوٚمُت۔ رام یی یور، یہِ نِیہِ سیٖتایہِ واپس۔ ییٚتہِ کَرِ یہِ وِبھیٖشنَس کَرِ یہِ راجہِ تِلک۔ کیٛازِ وِبھیٖشن چھُ مہا سادھوٗ یُس چھُ، سُہ ہسا چھُ وِبھیٖشن۔ یہِ کَرِ وِبھیٖشنَس اَتہِ پرتِشٹھاپِت، چٲنِس رٲنِس چھُ خطرٕ۔ أمۍ ؤنۍ مندودری، ییٚمہِ وِزِ میگھناتھ تہِ موٗد، کمبھکرن تہِ موٗد، سُہ چھُ اَسہِ سٲرٕے پتہ راماینس منٛز۔ أمۍ ؤنۍ أمِس رٲنِس یِہوٚے کتھ، دوٚپنس، مےٚ اوس نارد مُنیٖشر آمُت، تٔمۍ ووٚن مےٚ، شری رام یُس چھُ، یہِ چھُ شاما ہُنٛد اننیہ بھکت۔ تہٕ یِتھ پٲٹھۍ ووٚن مےٚ أمۍ، یِتھ پٲٹھۍ گژھِ راونس زوال یِیَس۔ آپ میری بات مانو، آپ وبھیشن کو راج سونپ کر بھگوان شنکر کے شرن میں جاؤ، رام کی آگیا سے۔ مگر اس نے نہیں مانا۔ تٔمۍ ووٚنُس، دوٚپنَس، گاو یُس یہِ پاور رام حٲصِل کران چھُ، یہِ چھُ شاما ہِنٛدۍ کِنۍ تھی کران۔ أسۍ کرو کٲم، کیٛازِ شاما ہٕنٛز پوٗزا یۄس چھُ، سۄ چھِ تامسی پوٗزا، أمِس چھِ یِوان بٔلی دِنہٕ، أمِس چھِ باقٕے چیٖز یِوان کرنہٕ۔ تہٕ دوٚپنَس، بہٕ ہا کرٕ اکھ بوٚڑ بارٕ شاما ہٕنٛدِ خٲطرٕ بٔلی یاپک ییٚگہِ۔ أمۍ کوٚر ییٚگہِ، دوٚپنَس، مگر ژٕ کر اکھ کٲم، أسۍ سوزو رامَس، سوزو أسۍ نیوتا، دَپوس، اَسہِ چھِ شاما ہٕنٛز پوٗزا کرٕنۍ، وَلہٕ سا ژٕ تہِ یہِ۔ تہٕ یُتھُے رام یِیہِ تہٕ مےٚ چھِ نرٕ بٔلی دِنۍ، بہٕ دِمہٕ رام سٕنٛزٕے بٔلی۔ اچھا۔ تہٕ بیٚیہِ دِمہٕ بہٕ سیٖتایہِ ہٕنٛز تہِ بٔلی، وِبھیٖشن بٔلی تہِ۔ ییٚلہِ نہٕ رامٕے روزِ تہٕ پتہٕ کیٛاہ، شاما کوٚت نیرِ؟ بہٕ کرن شاما پرسن۔ وِبھیٖشن کپٲرۍ، تٔمِس کتہِ میلہِ راج؟ أمۍ اوس نا ووٚنمُت یِمن کہِ ژٕ وَن سا، یِمن دِ نِمنترن۔ اِتھِکٕس چھِ ٲسمٕژ، اَسہِ چھُ وَنان سبھیتا ہٕنٛز اِتھِکٕس چھِ یِژھ ٲسمٕژ، رام اگر پرتِدندوی اوس، اگر وِبھیٖشن شترو بوے اوس، مگر ییٚمہِ وِزِ نِمنترن ٲسۍ دِوان، تَمہِ وِزِ اوس سٲری تَمیُک بھگؤتی ہٕنٛدِس اَمہِ نِمنترنس پٮ۪ٹھ اوس سٲری یِوان۔ یُتھُے رامس نِمنترن آو دِنہٕ، مگر یہِ ووت۔ یہِ ووت اور اتھ شامایہِ ہٕنٛدِس دربارس منٛز۔ یُتھُے شامایہِ یہِ کُکرت وُچھ راوُن سُنٛد، أمۍ ووٚنُس، اِتی، اِتی گوٚو بس، وۄنۍ نسا۔ أمۍ ووٚن أتی شری رامس، بہٕ ہسا آیس وۄنۍ راونہٕ سٕنٛزِ تمو گُنی پوٗزایہِ سۭتۍ آیس بہٕ تنگ، مےٚ چھنہٕ وۄنۍ کانٛہہ اِچھا أمۍ سٕنٛز تمو گُنی پوٗزایہِ ہٕنٛز۔ ژٕ کر سا کٲم، یُس ہسا پنُن بخت ژےٚ چھُے ہنومان، یہِ چھُ پون ویگ سان چلان، أمِس وَن سا مےٚ، یہِ نی مےٚ پننِس دیشس منٛز۔ اچھا۔ یہِ چھُ لیٖکھِتھ مہاتماین منٛز۔ پنُن دیش ہسا چھُ مےٚ ستی دیش۔ ستی دیش گوٚو یُس کٔشیٖر چھِ، یتھ ستی سر ونان چھِ۔ یہِ چھُ أمِس شاما ہُنٛد آرجِنل ایبوڈ اوسمُت۔ یہی شاما کا ایکچوئل ایبوڈ، ایکچوئل ستھان ہے۔ اور یہ رام سے ونمر ونتی کرتی ہے کہ رام، میں راون کی تموگنی ورتی سے بہت ہی تنگ آئی ہوں۔ ہاں، میرا من بھر گیا ہے۔ اپنے پون دوت جو آپ کے ہنومان ہیں، ان کو آجنا دے دیجیے، وہ میرے کو اپنے ساتھ کندھے پر بٹھا کر، یِم ہسا مےٚ وۄنۍ پانس سۭتۍ، کیازِ یہِ ٲس ناگن منٛز روزان۔ تہٕ یِم ہسا چھِ مےٚ سٲری 360 ناگ ٲسۍ أمِس پنُن پریوار۔ یِم ہٮ۪تھ نہِ سا مےٚ پننِس ستی دیشس منٛز، پننِس ایبوڈس منٛز۔ أمۍ دوٚپنس، تتھا استو، یِہوے سمے گوٚو، ییٚمہِ وِزِ شری رامن ووٚن پننِس، أمِس کیٛاہ چھِ دپان، بخت ہنومانس، دوٚپنس، یہِ کھارُن سا پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، پون ویگ گوٚو تیز، من کی گتی سے واتناوُن سا یہِ ستی دیش، یِم پنٕنۍ 360 ناگ ہٮ۪تھ۔ آیہِ یِہوے شاما، مگر چوٗنٛکہِ یہِ ٲس اتہِ تمو گُنی، تمو گُنی ووٚنمو تۄہہِ مےٚ کیٛاہ گٔے، مگر یہِ ٲس تمو گُن پٮ۪ٹھ آمٕژ تنگ، اس لیے اوس وۄنۍ أمۍ کوٚر ستو گُنی روٗپ دھارن۔ أمۍ تھٲوۍ نہٕ وۄنۍ نر، ییٚمہِ وِزِ أمۍ ستو گُنی روٗپ دھارن کوٚر، أمِس روٗدۍ وۄنۍ آیُد تہِ بدلہٕ، أمِس روٗز وۄنۍ، أمِس پیوٚو ناو تہِ۔ یۄس بھگؤتی تمو گُنی ویٚتین ہٕنٛز رکشا کران چھِ، تٔمِس چھِ شاما ونان۔ تہٕ مےٚ ووٚن نا، سرٛشٹی چھِ ترٛیٚیو رنٛگو، اکھ گوٚو مانوٕ سٕنٛز سرٛشٹی، بیٛاکھ گوٚو راکشسن ہٕنٛز سرٛشٹی، بیٛاکھ گوٚو دیوتاہن ہٕنٛز سرٛشٹی۔ مگر یِم یور آیہِ ستی سرس منٛز، یُس کشپ ریش ٲس اتہِ ستھاپنا کٔرمٕژ، یہِ ٲس مانو سرٛشٹی ہٕنٛز ستھاپنا۔ یہِ آیہِ مانون ہٕنٛز رکشایہِ خٲطرٕ۔ راگی گٔے رکشا کرن واجِنۍ۔ أمِس چھِ ونان مانون، اسہِ انسانن چھِ ونان بھوٗت۔ کیٛاہ چھِ أسۍ ونان؟ بھوٗت گٔے نہٕ بھوٗت پرٛوٗت، اسہِ چھِ ونان بھوٗت۔ أمِس چھِ ونان بھوٗتیشوری۔ بھوٗتیشوری، أمۍ دور بھوٗتیشوری ہُنٛد روٗپ۔ ہُتہِ ٲس یہِ راکشسن رکشا کران، ییٚمہِ وِزِ یہِ کشمیٖر منڈلس منٛز آیہِ، أمِس پیوٚو اتہِ ناو بھوٗتیشوری، کیٛازِ اتہِ ٲسۍ روزان منُش، اتہِ ٲسۍ نہٕ راکشس روزان کینٛہہ۔ امہِ کِنۍ أمۍ أنۍ ناگ پانس سۭتۍ، ییٚمیُک اَسہِ پرچے میلان چھُ نیٖلمت پُرانس منٛز، کیٛازِ نیٖل اوس ناگن ہُنٛدُے رازٕ۔ تہٕ بیٚیہِ ٲس اتہِ مانُش، مانُشن چھِ بھوٗت ونان، تِہنٛزِ رکشایہِ خٲطرٕ آیہِ یہِ، امہِ کِنۍ پیوٚو اَسہِ ناو بھوٗتیشوری اتہِ۔ یُتھُے یہِ آیہِ، راگی گٔے رکشا کرن واجِنۍ۔ اتیُک یُس أمِس دھیان چھُ، اُدیت دِواکر سہسر رُچیٖم ترٛینیترام پدماسنوپرگتام اُرگوپتویٖم کھڑگامبُجادِکلش امرت پاترہستام راگی بھجامی وِکست ورناربِندم۔ اتہِ یۄس بھگؤتی چھِ، اوم اُدیت دِواکر سہسر رُچیٖم ترٛینیترام سِمہاسنوپرگتام۔ یہِ چھِ بھگؤتی، راگِنا بھگؤتی، أمِس چھِ ترٛےٚ نیتر۔ اکھ نیتر گوٚو سِریہِ، بیٛاکھ گوٚو ژٔنٛدرم، یہِ گٔیَس اگنی۔ أمِس چھِ آبھا تِژھ، یُس ساسہٕ بٔدٮ۪ن کھسہٕ وٕنٮ۪ن سِرین، اُدیت دِواکر گوٚو کھسہٕ وٕنِس سِریَس۔ کھسہٕ وٕنِس سِریَس یُس پرٛبھا آسہِ، أسۍ چھِ ہٮ۪کان تَتھ کُن مِنٹَس کھنٛڈَس وٕچھِتھ، یِتھ پٲٹھۍ تَتھ ساسہٕ بَزٕ پرٛبھو پٮ۪وان چھِ، یِتھَے پٲٹھۍ چھِ أمۍ سٕنٛدِس بٕتھِس پٮ۪وان پرٛبھٕ۔ بیٚیہِ چھَس ترٛےٚ نیتر، اَکھ ژٔنٛدرم، بیٛاکھ سِریہِ تہٕ بیٛاکھ چھُس اگنی۔ گٔے نا یہِ؟ بیٚیہِ کیٛاہ چھِ؟ سِمہاسنوپرگتام۔ یہِ چھِ سِمہٕ سٕنٛدِس سِمہاسنَس پٮ۪ٹھ بِہِتھ۔ یہِ چھِ سِمَس کھٔسِتھ، گوٚو سہس کھٔسِتھ۔ اُرگوپتیٖم۔ بیٚیہِ چھُ أمِس، أمِس چھُ یونہِ کنہِ لٲگِتھ واسُک ناگ۔ أمِس چھُ ناگ ۂٹِس لٲگِتھ۔ تہٕ بیٚیہِ کیٛاہ چھُس؟ کھڑگامبُجاڈِ۔ أمِس چھِ کھڑگ گٔے تلوار چھَس أکِس دٔچھنِس اَتھَس منٛز، بیٚیہِ چھُس دٔچھنِس ہیٚرمِس اَتھَس منٛز امبوج، گوٚو پمپوش۔ کلشِ امرتہٕ پاتر ہستام، بیٚیہِ چھُس پونۍ تہٕ بیٚیہِ چھُس بیٚیِس اَتھَس منٛز امرت۔ گوٚو، أمِس بھگؤتی چھِ ژورَن نَرٮ۪ن منٛز، یۄس ہُتہِ شامایہِ پٮ۪ٹھ یہِ بھوٗتیشوری راگِنیا بنے، أمۍ سُنٛد یہِ سوروٗپ آو، اَمہِ کِنۍ چھِ کٔشیٖرِ منٛز أسۍ أمۍ سُنٛد دھیان شلوک یُس چھُ، سُہ چھُ یِہوٚے اُدیت دِواکر سہسر رُچیٖم ترٛینیترام سِمہاسنوپرگتام اُرگوپتیٖم کھڑگامبُجاڈِ کلش امرت پاتر ہستام راگی بھجامی وِکست۔ ہے راگِنیا بھگؤتی، مےٚ گژھ ژٕ زاگرِت، ورناربِندم، مےٚ دِ بیٚیہِ ژٕ وَر۔ یُتھُے یہِ کٔشیٖرِ وٲژ، چوٗنٛکہِ أمِس ٲسۍ ناگ سۭتۍ، بیٚیہِ ٲس أمِس منس منٛز سنکلپنا، بہٕ کرٕ ہا سٲرسٕے کٔشیٖرِ برٛمن۔ یُس مےٚ پنُن ستی دیش چھُ، بہٕ کرٕ ہا اتھ نِرِکشن۔ اتٮ۪تھ چھِ وۄنۍ کتھ، چوٗنٛکہِ یُس یہِ مارگ چھُ، یہِ کٔشیٖرِ اژنُک مارگ یُس چھُ، ییٚلہِ أسۍ ساوتھٕ پٮ۪ٹھ یا باقٕے پٮ۪ٹھ یِوان چھِ، یہِ چھِ پانٛژال کِنتھٕے یِوان۔ یہِ آیہِ گۄڈٕنیتھٕے وِشنوٗ پاد کِنیتھ۔ وِشنوٗ پاد گوٚو یُس نا پانٛچال، ییٚلہِ أمۍ پانٛژھ کوٚر، یتھ أسۍ وِشنوٗ پاد ونان چھِ نا، یتھ أسۍ ونان چھِ کونسر ناگ۔ وِشنوٗ پاد پٮ۪ٹھ آیہِ پتہٕ کونسر ناگ، پتہٕ آیہِ شُپین کپال موچن، پتہٕ آیہِ منٛزگام، پتہٕ آیہِ دِوسر، پتہٕ آیہِ کھنہٕ برنی، پتہٕ آیہِ لۄکٕٹۍ پوٗر، پتہٕ آیہِ اننت ناگ، پتہٕ آیہِ رٲیتھن، پتہٕ آیہِ بدرٕ، یہِ ہسا یہِ بٲج پوٗر، پتہٕ آیہِ کوٗٹی تِرتھ ورمُل، پتہٕ آیہِ ژٔنٛدۍ گام، پتہٕ آیہِ ٹِکر، پتہٕ آیہِ شاردا، پتہٕ آیہِ لاسٹس پٮ۪ٹھ آیہِ تُلمُل۔ وۄنۍ چھُ سوال یہِ، اگر یہِ بھگؤتی ییٖتیٛاہن جاین پھیٖر، یہِ چھُ 15 جاین پھیٖرمُت، اتھ کیٛاہ کارن اوس؟ چوٗنٛکہِ اکھ اوس ابھِپراے کہِ بہٕ کرٕ ہا یُس یہِ سورُے کشمیٖر بھون چھُ، اتھ چھِ، اسہِ چھِ واریاہن جاین ونان کہِ یُس بھون چھُ، بھون چھُ، کُنہِ دۄہ کرو اتھ پٮ۪ٹھ کتھ، بھون چھُ سۄ جاے ییٚتہِ سوتا سدھ مُکتی میلان چھِ۔ تہٕ سٲرسٕے دُنیاہس منٛز چھِ 12 بھون، 12 بھونن منٛز چھُ اکھ بھون کٔشیٖر تہِ۔ اَتہِ چھِ، یہِ چھِ سۄرگ بھوٗمی، تَوَے ٲسۍ اَتھ وَنان ریٚش وٲر۔ اَتھ منٛز چھُ، اَتہِ چھُ موکش پرٛد گژھان۔ یہ جو ہے، یہ دیو بھومی ہے اور یہ یہاں پر جو ہے، سادھنا بڑی سرلتا سے، سگمتا سے پراپت ہو جاتی ہے اور اسی کارن سے یہ سارے اس بھون کا جو ہے، اس نے ایک پورا بھرمن کیا، أمۍ کوٚر سٲرسٕے پرٛدکھِن۔ یِم چھِ 15 جایہِ۔ مگر ییٚتٮ۪تھ أمِس روزُن اوس، أمِس گژھِ آسُن پرٛچُر ماترایہِ منٛز بوٗنۍ۔ یُس برٛنگی سمہِتا چھِ یا پراگنا پرٛادُربھاو چھُ، اَتھ منٛز چھُ وَنان برٛنگی رِشی کہِ یُس ہسا أمِس یوٗتاہ أمِس بوٗنۍ گوٚژھ آسُن یِمن ناگن ہٕنٛدِ خٲطرٕ، تہٕ یوٗتاہ جاے گٔژھٕس آسٕنۍ یِمن ناگن ہٕنٛدِ خٲطرٕ، تیٖژاہ ہسا میٖج نہٕ أمِس، اُپلبدھ گٔے نہٕ أمِس، یہِ روٗز نہٕ یا ٲس نہٕ، چوٗنٛکہِ أمِس ٲسۍ ناگ سۭتۍ، یہِ ٲس یژھان تِتھ پٲٹھۍ روزٕ بہٕ، یَتھ جایہِ مےٚ ناگ تہِ روزہن سُرکشِت تہٕ بھوٗت تہِ گوٚو، مَنُش تہِ روزہن سُرکشِت۔ یہِ ہسا آے اَتھ سٲرسٕے۔ وۄنۍ چھُ مےٚ بھارتی جی تۄہہِ اکھ کتھ وَنٕنۍ، یہِ چھُ سنکیتاتمک۔ یُس یہِ یِمن جاین پھیٖر، اگر أسۍ یِہُنٛد اکھ نقشہٕ ترٛاوو، بناوو، یہِ کپٲرۍ کپٲرۍ آیہِ، گۄڈٕنٮ۪تھ کوٚت آیہِ، پتہٕ کوٚت آیہِ، یہِ چھُ بنان شاردا اومکار۔ اگر کُنہِ دۄہ سمے آسہِ، بہٕ دِمو تۄہہِ گرٛافِکسَس پٮ۪ٹھ ہٲوِتھ کہِ یہِ چھُ وِشنوٗ پادٕ پٮ۪ٹھٕ، کونسر ناگہٕ پٮ۪ٹھٕ تُلمُل تام چھُ یہِ بنان، یِتھ پٲٹھۍ یَتھ ایم وَنان چھِ۔ ایم چھُ آسان، شاردا پٲٹھۍ چھِ أسۍ اومَس ایمٕے وَنان۔ ایم گوٚو، کیٛاہ چھِ دَپان، أکیٛاہ یِتھ پٲٹھۍ ہاوٕ بہٕ، یِتھ پٲٹھۍ نا I چھُنا آسان، I چھا AI، سُے A چھُنا، A یِتھ پٲٹھۍ ہِندیُک ا، آ، ا، ای، اُ، اوٗ، اے۔ A چھُ، A یُس چھُ، یہِ چھُ أمۍ سُنٛد بیٖز منتر۔ تہٕ یہِ چھُ شاردا پٲٹھۍ چھُ اوم یِتھے پٲٹھۍ یِوان لیکھنہٕ۔ یُس یِم جایہِ وِشنوٗ پادٕ پٮ۪ٹھٕ، کونسر ناگہٕ پٮ۪ٹھٕ تُلمُل تام، یۄس أمۍ سٕنٛز کرٛمہٕ بد یاترا روٗز نہٕ، اَکہِ پتہٕ اکھ، اَکہِ پتہٕ اکھ، اَکہِ پتہٕ اکھ، اَکہِ پتہٕ، یہِ چھُ بنان یِہوے اومکار۔ یہِ چھُ یِہوے اومکار بنان۔ ییٚمہِ وِزِ تُہۍ اور تُلمُل واتان چھِو، تُلمُلہِ یُس ناگٕچ شکل چھِ، تُہۍ کٔرِو یاد، یہِ چھَنہٕ گول، یہِ چھَنہٕ چکور، یہِ چھِ اَمی شاردا اوم چھُ یہِ۔ یِم میٲنۍ بٲے، جو لوگ جانتے ہوں گے کہ شاردا کیا، اومکار کیسے لکھا جاتا ہے، شاردا کے اومکار کو ہی ایم بولتے ہیں، ہاں؟ شاردا کے اومکار جو ہے، یہ روپ ایم ہے اور یہ ایم کے ہی روپ میں ہے۔ تو وٕچھتو، یہاں پر نیچے ترکون ہے اور اوپر ایسا ہے، ہاں؟ ہیٚرِ کَنہِ چھُ ریکٹینگل اور نیچے یہ ترکون ہے۔ یہ ملا کر یہ جو ہے شاردا کا اومکار بنتا ہے۔ اور یہ یُس وۄنۍ یہِ جو جس راستے سے ماتا آئی، اس راستے سے اگر ہم دیکھا جائے تو یہی شاردا کا اومکار ایک سرپ کے روپ میں ہم کو درشٹ گوچر ہو جاتا ہے۔ مگر اکھ کتھ ؤنۍ تو، تو ابھی بھی دیکھ لیجیے، ان جو یہ وشواس ہے، ان کتھنوں میں کتنی سارتھکتا ہے، کتنا سچ ہے۔ ابھی بھی جب آپ کو بھی یہ ودت ہوگا، میرے کو بھی ودت ہے، پتہ نہیں نئی پیڑھی کو یہ شاید اب ہم، we will be giving them this information۔ کبھی کبھار جب سادھک وہاں پر سادھنا کرتے تھے تو رات کو، دن کو کبھی ایسی بڑی شور ہو جاتی، درشن آو، درشن آو، درشن آو۔ کیا ہوتا تھا؟ ناگ اسی ایم تک ایک آکرتی کا اومکار بناتے تھے۔ اکھ ناگ اوس کھڑا گژھان، یکدم اوس پوشو سۭتۍ اتھ منٛز سُے اومکار بنان۔ سٹین چھُ ونان یا البرونی چھُ ونان یا باقٕے آمٕتۍ چھِ، تِم چھِ اتہاسکار ونان، یُس ہسا یہِ ناگ چھُ، یہِ ہسا چھُ چمتکٲری ناگ۔ اتھ ہسا چھِ وقتاً بوقتاً رنگ بدلان۔ یہِ چھِ أسۍ وُنیُک تام وٕچھان، یہِ 300-400 ؤری برونٛٹھ وننہٕ آو، اتھ آسہِ رنگ بدلان۔ اوترٕ اوس أسۍ کوتاہ پریشان ٲسۍ پٔتمٮ۪ن دۄن رٮ۪تن، یہِ چھِ نٔو نٔوٕے کتھ۔ اتھ اوس گوٚمُت رنگس خراب رنگ، اسہِ ٲس سارنٕے تھر تھر ژامٕژ۔ ییٚمیُک اَسہِ دٔستی نتیٖجہٕ میوٗل، وٕچھتو کۭژاہ اُتھل پُتھل گٔے۔ ییٚمہِ وِزِ امرتس منٛز، امرت رنگس منٛز آسان چھِ، تَمہِ وِزِ کِتھ پٲٹھۍ چھُ آسان سورُے دیش خۄش تہٕ خۄشحال۔ گوٚو یہِ پُرانن منٛز، یہِ برنگی سمیتایہِ منٛز لیکھِتھ چھُ، راگنا پرادُربھاوس منٛز چھُ، یا یہِ سٹین ونان چھُ، یِم 400، 500، 600 ؤری برونٛٹھ ونان چھِ، یِم کتھٕ چھنہٕ پرانہِ کتھٕ، یِم چھِ ستہِ گھٹناین پٮ۪ٹھ آدھارِت۔ یا وُنۍ چھِ أسۍ ونان، یِمن جاین ہُنٛد مےٚ ناو ہیوٚت، وُنۍ چھُ وِشنو سر چھُ، یہِ ہسا یہِ کونسر ناگ چھُ، یا بٲدۍ پوٗر چھُ، شٲدۍ پوٗر چھُ، ژٔنٛڈۍ گام چھُ، یا ٹُکر چھُ، یِم ستھان چھِ، یپٲرۍ ییٚلہِ اَسہِ میلان چھُ، پُرانن منٛز چھُ اَسہِ حوالہٕ میلان، پرانوں میں ان ستھانوں کا کتھن ہے، مگر واستوکتا میں جب ہم جاگرافیکلی دیکھتے ہیں، یہ ستھان اپلبدھ ہیں۔ اس لیے ہم کیسے مانیں کہ پرانوں میں کا کتھن جو ہے وہ جھوٹ ہے؟ پرانوں کا کتھن جو ہے واستوک، جب once we are seeing it, we are observing it at ground zero، ہم دیکھتے ہیں، ٹِکر چھُ تۄہہِ تہِ مےٚ برونٛہہ کنہِ ویدِوان، چھُنہ؟ بٲدۍ پوٗر چھُ ویدِوان، یہِ ہسا یہِ کنہِ ورنہِ چھُ ویدِوان، کوٗتی تِرُتھ چھُ، ژٔنٛڈۍ گام چھُ، یپٲرۍ ٹِکر چھُ، یا شاردا چھُ، یا دِوسر چھُ، یا کھنہٕ برن چھُ، یا لۄکُٹ پوٗر چھُ، یا اننت ناگ چھُ، یپٲرۍ یپٲرۍ یہِ گٔے تِم، تِمن جاین ہُنٛد چھُ۔ بیٚیہِ چھُ بیٛاکھ اکھ رہسیاتمک، یُس کرشن جون ووٚنمُت چھُ، کیازِ یہِ تہِ چھُ یِوان ماننہٕ کہِ یُس ہسا یہِ ایکچُولی، چوٗنٛکہِ یہِ اوس سورُے اَتٮ۪تھ بٔرِتھ امرتسر، ییٚتٮ۪تھ نا تُلمُل آز چھُ، پتہٕ ہسا یُس کرشن جون بھگت اوس، أمۍ ہسا دوٚپ، بھگؤتی، مےٚ ہاو تہٕ ژٕ کتٮ۪تھ چھکھ پانہٕ بِہِتھ؟ بہٕ چھُس نہٕ، بہٕ سٲرسٕے کرکھ سرس کتہِ کرٕ پوٗزا؟ تٔمِس ہسا دوٚپ بھگؤتی سپنس منٛز، کھس ژٕ وَژھ آنچار، یہِ چھُ سۄنٛگشِم تہٕ وَنان بہٕ تۄہہِ۔ کھانچار کھوٚت، دوٚپنَس، سپنس منٛز آیَس، دوٚپنَس، آنچار جھیٖلس منٛز کھس ناوِ، ییٚتٮ۪تھ یہِ ناو رُکی نہٕ، یا ییٚتٮ۪تھ یہِ ناو رُکی، ییٚتٮ۪تھ یہِ پتہٕ پکی نہٕ برونٛٹھ، تٔتنَسٕے چھسے بہٕ۔ تَتہِ ہا نیری۔ دوٚپنَس، موج، بہٕ کیٛاہ کرٕ، بہٕ کِتھ پٲٹھۍ؟ دوٚپنَس، اچھا، کینٛہہ چھُنہٕ پرواے، بابا ترٛاوَے یِمَے سۄرپہٕ سٕنٛدِس روٗپَس منٛز۔ یُتھُے یہِ کرشن جوٗ اَتھ ناوِ منٛز بیوٗٹھ، آنچارَس سرَس پٮ۪ٹھ اوس، یہِ اوس برابر، آنچار اوس سوٚورِ پٮ۪ٹھَے تالہ گاتہِ مانسبل تام۔ أمِس یُتھُے یہِ ناوِ منٛز بیٚہان چھُ، أمِس چھُ بُتھِ سۄرُپھ گژھان پٲدٕ۔ اور جہاں جہاں سے یہ سرپ چلتا گیا، وہاں وہاں سے now بھی چلتی گئی اور یہ تلملا کے ستھان پر رکا۔ ہاں، أتنَسٕے چھِ یہِ جاے، ییٚتٮ۪تھ یہِ مندر بنیٛاو۔ وۄنۍ گوٚو، وۄنۍ وٕچھتو بیٛاکھ کتھ۔ یہِ چھُ کتھن کہِ أمِس ٲس سۄرپن ہٕنٛدِ خٲطرٕ جاے بکار۔ سۄرپن ہٕنٛز خٲطرٕ گٔژھ آسٕنۍ سٮ۪ٹھاہ پوٗنۍ۔ ہاں؟ بیٚیہِ گوٚژھ آسُن دلدل۔ گوٚژھ نہ آسُن؟ تُہۍ وٕچھتو، تُلمُلِس آس پاس چھُ دلدل واریاہ۔ ہاں؟ پوٗنۍ تہِ چھُ سٮ۪ٹھاہ پرٛچُر ماترا منٛز۔ ہۄپٲرۍ چھُ سِندھوٗ ندی ہٕنٛز اکھ شاخا اکھ یِوان۔ اتھ منٛز چھُ اسہِ تِمن گامن ہُنٛد اُلیکھ تہِ میلان۔ یِوان چھُ تتٮ۪تھ تُلمُلہِ یوٗر چھُ اکھ گام، تتھ چھِ ونان یہِ بورُس۔ یہِ ہسا سُہ تہِ چھُ اسہِ یِوان۔ یپٲرۍ چھُ أکِس جایہِ یِوان، تتھ چھُ لدوُن ونان۔ سُہ چھُ آز تہِ لدوُن۔ تتھ چھِ آز تہِ لدوُن ونان۔ ییٚمہِ وِزِ أسۍ راج ترنگنی منٛز لیکھان چھِ، یا ییٚتٮ۪تھ کرٕ بہٕ اکہِ کتھِ ہُنٛد اُلیکھ کہِ کینٛہہ لوٗکھ یِم پننہِ مورکھتا وش بڑی جنونی باتیں کرتے ہیں اور راگنیا کے اس وسترت ان کی ایگزسٹنس کو نکارتے ہیں۔ پتہ نہیں ان کی کیا مجبوریاں ہیں، میں یہاں پر اس میں نہیں جاؤں گا۔ بہت ہی ایسی بچکانی باتیں کرتے ہیں اور یہ، I was not interested in making any reference to it, but unfortunately میں نے کچھ ودوان جو اپنے لوگ مسلمان جو ہیں، میں یہاں پر اس بات کا الّیکھ کروں گا، کچھ باقی بھی سناتنی بھی ہیں جو اپنے وکتویوں میں اس مورکھتا وش، یہ مورکھانہ میں بولوں گا، کرتی کرتے ہیں، غلط باتیں کرتے ہیں کہ کوئی وہاں پر کوئی سادھو تھا، پھر وہ بھگوتی اس کو جادو لگاتی تھی۔ یہ مہا پاپ ہے۔ راگنیا ایسا استتو ہے، this is the biggest source of energy. یہ جو ہے، اس کے ساتھ، اس آگ کے ساتھ نہیں کھیلنا چاہیے۔ جب آپ اور میں بھی نہیں تھے، جب سرشٹی نہیں تھی، جب ابھی سرشٹی کا نرمان ہی ہو رہا تھا، تب ہم کشمیر واسیوں کے رکشا کے ہیتو، یہ الگ بات ہے، آج کون ہندو ہے، آج کون مسلمان ہے، جو وہاں کے لوگ ہیں، ان کی رکشارتھ، ان کو رکشا کرنے کے لیے شاما نے بھوتیشوری کا روپ لیا۔ اور یہ کتنی جنونی بات ہے، کتنی ہلکی بات ہے۔ کوئی اس کو آج 200-300-400 ورش کے اتہاس سے جوڑے گا، پھر ادھر کوئی باہر رشی تھا، اس کے وہ جادو مارتی تھی، پھر وہ اندر آتی تھی، پھر اس نے اس کو جگہ ستھان دیا۔ یہ میں اس کی برسخت گھور نندا کرتا ہوں۔ ان ودوانوں کی، ان مورکھوں کی میں گھور نندا کرتا ہوں جو اپنے those people, those intellectual, so-called polluted intellectuals are hell bent upon, they are at war with their own roots. یہ کوئی بات نہیں، آج کوئی مسلمان ہوگا، سکھ ہوگا، مگر یہ جو ہے، یہ 1500 साल का इतिहास है। इतिहास तो इससे पहले भी का है। ये तो युगों की बात है। राज्ञा का प्रादुर्भाव इस युग में नहीं, ये कलयुग है, द्वापर भी नहीं, उनका प्रादुर्भाव त्रेता युग में श्री राम के अवतरण के समय हुआ है। यहाँ तक कि शारिका और राज्ञा का अगर हम पौराणिक समय देखें, ये आसपास का ही है। हाँ। तो ये जुनूनी बातें यहाँ पर इसका उल्लेख मैं अवश्य करना चाहता था। जो हमारे कुछ मूर्ख विद्वान और अन्य जो कोई मूर्ख विद्वान ये भ्रांतियाँ क्यों करते हैं, क्या उनका अर्थ है? हिस्ट्री जो है, हिस्ट्री झुठलाई नहीं जाती, नहीं सकती। अगर मैं झूठ कहूँगा, ये होता है, ये आपको भी पता है, मैकाले ने कितना प्रयास किया इंडियन स्क्रिप्चर्स को पॉल्यूट करने के लिए, म्यूटिलेट करने के लिए, मगर नहीं हो पाता है। History speaks itself. لالہٕ دٮ۪دِ ہٕنٛدٮ۪ن واقعن چھِ انٹرپولیشنز گٔمٕتۍ۔ ییٚمہِ وِزِ أسۍ انٹرپولیشن کٲنٛسہِ ہٕنٛدِس کرتی کران چھِ، جب آپ کسی چیز کی بھی، کسی کی کرتی کی آپ انٹرپولیشن کرتے ہیں، if you interpolate my work، اس کا بیسک اسٹرکچر جو ہے وہ ختم ہو جاتا ہے۔ پھر آپ اس کے بارے میں، you cannot then interpret her، پھر آپ اس کو انٹرپریٹ نہیں کر سکتے۔ جو لل دید کو جو ایٹریبیوٹ کیا جاتا ہے، چونکہ کس کارن وش، میرے کو یہ سمجھ نہیں آتا ہے کیوں لوگ ایسا کرتے ہیں۔ Why are people hell bent upon to interpolate? اس سے کیا سدھ کرنا چاہتے ہیں؟ چونکہ جب آپ کسی کی کرتی کو انٹرپولیٹ کریں گے، پھر آپ اس کو انٹرپریٹ نہیں کریں گے۔ میں بار بار اپنے وکتویہ میں بولتا ہوں، اگر کسی کو بھی، پہلے گۄڈنیتھٕے کیٛاہ چھِ تِمن چیٚٹۍ؟ ییٚمِس نہٕ للہٕ دٮ۪د فِکرِ ترِ، تٔمِس کیٛاہ چھِ چیٚٹۍ تَتھ کھَشِر پٲجامہٕ زنٛگ ژھٕنُن؟ اگر وۄنۍ چھَس ژھٕنٕنۍ، تہٕ پتہٕ دَپہِ، بہٕ ہسا کرٕ پننہِ حسابہٕ۔ کیٛازِ کینٛہہ چھِ وَنان، اکھ سٮ۪ٹھاہ بوٚڑ وٮ۪دوان آسہِ، سُہ چھُ وَنان، أمۍ ہسا کٔر، اَدٕ کیٛاہ اسلام پیو کرنہٕ خٲطرٕ وَتھ ہتا، تہِ تہِ ہیٚکہِ پوٚز ٲسِتھ۔ مگر للہِ تھاو ژٕ تی، یہ جو لل دید نے بولا ہے، اس کو ویسے ہی رکھو۔ کیوں اپنے شبد اس میں ڈالتے ہو؟ اگر آپ شبد ڈالو گے، پھر جو لل نے میسج دی ہے یونیورس کو، وہ میسج رہے گی نہیں بھائی۔ تمہارا ایک کٔشیٖرِ سۭتۍ کتھا، کُنہِ تہِ چھُ وٲڈ ک، اُ، ن، ت، ای۔ اگر آپ انٹرپولیٹ کر کے اس میں سے آدھا ن نکالیں گے، یہ کیا بن جائے گا؟ ہاں جی۔ یہی ہوتا ہے، جب آپ کسی کی کرتی کو انٹرپولیٹ کر کے، وہ کُنتی سے کُتی بن جاتا ہے۔ پھر آپ کیا انٹرپریٹ کرو گے، کیا سدھ کرو گے؟ میں یہی بولتا ہوں، جیسے یہ شاستر جو بھی ان میں اچھک ہیں، ایسا نہیں ہے۔ اتہاس میرا نہیں ہے، اتہاس ان لوگوں کا بھی ہے جو کشمیر میں اس وقت رہتے ہیں، کیونکہ جینیٹکلی جین پول تو ایک ہے، ہم تو ایک ہی ہیں۔ اور میں نہیں بولتا ہوں، بہٕ چھُس کُس تام، رٲگِنا چھِ میٲنۍ تہِ، اگر سُہ مسلمان چھُ، یہِ چھِ تٔمۍ سٕنٛز تہِ۔ ہاں؟ تو بات کیا ہے؟ پدھتی بدل دی، پوجا کی پدھتی بدل دی، مگر پوروجوں کو تھوڑی بدل دیا۔ میرا ونمر ان لوگوں سے آگرہ ہے، بھیا، اپنے اتہاس کو اتنا انٹرپولیٹ مت کرو، گندا مت کرو۔ اس سے کیا ہو جائے گا؟ You will be at war with your own roots. ایسی بھرانتیوں کو مت پھیلا دو۔ اچھا، یہِ چھُ وَنان، یہ لوگ، یہاں پر ایک ریفرنس کرنی تھی کہ جو راگنیا کا پرادربھاو ہے، یہ ترتیا میں ہوا ہے۔ اور یہاں پر بھی میں ایک بات بولوں گا آپ کو، یہ اب آدھیاتم کی بات ہے۔ یُس أسۍ وٕچھان چھِ، جب آپ جپ کرتے ہیں تو تتھ چھِ جپ کُنٹی ونان۔ جپ کُنٹی کہتے ہیں جس مالا میں، جس پوتھی میں، یتھ کۄتھجہِ منٛز، یۄس کُنٹی میں مالا رکھتے ہیں، یۄس سُہ زپہٕ کۄتھٕج چھِ، اگر آپ اس زپہٕ کۄتھٕج کا روپ دیکھیں گے اور اس ناگ کا روپ دیکھیں گے، یہ ایک ہی جیسا ملے گا۔ بالکل۔ یہِ بھگوتی ہُنٛد ناگ یُس چھُ، یہِ چھِ زپہٕ کۄتھٕج۔ تۄہہِ چھو تران فِکرِ، یہِ چھُنہ آسان یِتھ پٲٹھۍ یَتھ منٛز، پَتہٕ چھِ آسان اَلہٕ وُنٛز۔ چھا برابر زپہٕ کۄتھٕج؟ یہِ چھُ شاسترن منٛز آمُت بکھان کرنہٕ۔ کیازِ تۄہہِ چھُو یَتھ پروگرامسٕے منٛز تھوٚومُت راگنیا رہسیہ تھوٚومُت ناو، اَمہِ کِنۍ چھُ اَمہِ کَتھِ ہُنٛد رہسیہ اُدگاٹن ضروٗری کرُن۔ أمِس چھُ، یُس یہِ چھُ، یہِ چھِ ایم کٲری روٗپس منٛز، یُس پنچستھلی منٛز چھُ، ایندرس شراسنس ددے مدے للاٹم پربھام، یہِ چھُ، یۄس یہِ ناگ چھِ، اَمِچ روٗپ ریکھا چھِ، یہِ چھِ زپہٕ کۄتھجہِ ہٕنٛز۔ وننہٕ چھُ آمُت، یۄس یہِ بھگوتی چھِ، یہِ ہسا چھِ زپہٕ سۭتۍ خۄش گژھان۔ تَمہِ کِنۍ آسیو تۄہہِ تہِ پتہ، مےٚ تہِ چھُ پتہ، یِم سٲنۍ پوٗروج ٲسۍ، تِم ٲسۍ اتھ ناگس پٮ۪ٹھ سمپٹ کران، زپھ کران۔ رٲگِنایہِ ہُنٛد اوس، تَتہِ ٲسۍ نہٕ یِم بٔڑۍ بٔڑۍ سنت ٲسۍ، چاہے سُہ بٲگاش اوس، چاہے سُہ سوامی ودیادھر جی اوس، یِم تہِ سنت ٲسۍ، چوٗنٛکہِ اَتھ ناگَس پٮ۪ٹھ چھِ زپ کرنہٕ سۭتۍ سِدھی پراپت گژھان، اس لیے ٲسۍ ٲٹھم دۄہ یا بیٚیہِ کُنہِ دۄہ اَتہِ زپ کران، اَتہِ چھُ زپ سفل گژھان۔ کیازِ اَتھ ناگَس چھُ سروٗپٕے زپہٕ کۄتجہِ ہُنٛد۔ اَتھ چھُ وردانٕے، یُس سبا اَتہِ زپ کرِ، یہِ چھُ راگِنا پرٛادُربھاوَس منٛز، یُس سبا میون، چوٗنٛکہِ تامسی بھگؤتی یۄس شاما ٲس، سۄ چھِ 22 بیٖز اکشرن ہُنٛد۔ راونس ووٚن شنکرن، ییٚلہِ أمِس بھگؤتی سنتُشٹ کرکھ، أمۍ سبا کٔرۍزِ 22 اکشرو، بیٖز اکشرو سۭتۍ پوٗزا۔ مگر ییٚمہِ وِزِ یہِ رٲگِنایہِ منٛز پرورتِت گٔے، یہِ چھِ 15نٕے اکشرن، بیٖز اکشرن پٮ۪ٹھ۔ یہِ چھُ راگِنا پرٛادُربھاوَس منٛز لیٖکھِتھ، سنکشپتس منٛز وَنہٕ بہٕ، سنکیتاتمک، یُس یِمن 15 بیٖز منترن ہُنٛد زپ کران چھُ، زپہٕ کۄتجہِ منٛز اَتھ ناگَس پٮ۪ٹھ، تٔمِس سبا چھِ سِدھی سپدان۔ وٕچھتو وۄنۍ، یہِ کیٛاہ چھُ؟ راگِنا پرٛادُربھاوَس منٛز چھِ وَنان، ییٚمہِ وِزِ ہسا یہِ اَتہِ ستھاپِت گٔے، اَمہِ وِزِ ٲس زیٹھٕچ ٲٹھم۔ اچھا، ہاں۔ آو أمۍ سُنٛد جنم یُس چھُ، یہِ چھُ اَمہِ زیٹھٕ ٲٹھم دۄہ گوٚمُت۔ ہاں۔ اَتھ چھِ تَوَے کِنۍ وَنان پرٛادُربھاو دِوس۔ تہٕ یۄس گۄڈٕنِچ پوٗزا أمِس کٔر، ییٚمہِ وِزِ راوُن ودھ گوٚو، تَمہِ پَتہٕ ووٚن، کیونکہِ اَکھ وَرُن اوس، سۄ چھِ بیٛاکھ کَتھ، مندودری پیوٚو راکشس راجِچ تہٕ بیٚیہِ پَنُن کۄل بَناونہٕ خٲطرٕ بیٚیہِ وَرُن کَرُن پنٛنِس درٛیَس وِبھیٖشنَس سۭتۍ۔ سۄ بَنے تٔمۍ سٕنٛز تہِ پَٹرانی۔ تٔمۍ ووٚن تٔمِس، دوٚپنَس، اَسہِ ہسا گژھو أمۍ سٕے شامایہِ، کیونکہِ یہِ چھُ کُلہٕ دیوی اَسہِ، یہِ اگر درٛاے، مگر کُلہٕ دیوی چھَنہ، أسۍ ہسا گژھو أمِس کُلہٕ دیوی نِش، کیٛازِ اَسہِ چھَنہٕ وۄنۍ ییٚتہِ یہِ کِہیٖنۍ، یہِ ییٚتہِ چھِ، أسۍ گژھو ستی دیشَس منٛز۔ أمۍ ووٚننَس، اچھا، أسۍ پرٛارو، بہٕ بیٚیہِ کَڑٕ شُبھ مُہوٗرت، بہٕ بیٚیہِ گژھٕ۔ یہِ گٔیہِ، یہِ ٲس یِہوٚے ہارٕ ٲٹھم، یَتھ ٲٹھم پٮ۪ٹھ مندودری أمِس بھگؤتی شاما ہٕنٛدِس اَتھ بھوٗتیشوری روٗپَس، رٲگنایہِ روٗپَس پوٗزا کرنہِ آیہِ۔ وِبھیٖشنن ووٚننَس کہِ بہٕ بیٚیہِ کَرٕ پوٗنِم دۄہ پوٗزا، ژٕ کَر 7 دۄہَن پوٗزا۔ اَمی کِنۍ چھُ آز تام تہِ ٲٹھم یۄس چھِ، زیٹھٕ ٲٹھم، ہارٕ ٲٹھم، یہِ چھُ یِوان بَڑٕ وۄتیُم ماننہٕ۔ کیٛازِ؟ اشوتھامو بلی ویاسا ہنومانس چ وِبھیٖشنا کرٛپیا پرشورامس چ سپتے چ چرجیونا۔ یُس وِبھیٖشن چھُ، أمِس چھُ وردان، یہِ چھُ چرجیو۔ چرجیو گوٚو اِمارٹل بیٖنگ، یہ مرتے نہیں ہیں۔ ہاں، ہاں۔ اسی لیے ہم جنم دن پوجا میں ان کی پوجا کرتے ہیں، تاکہ ان سے وردان ملے، جیسے آپ چرجیو ہو، ہم بھی چرنجیوی ہو جائے۔ چونکہ وبھیشن جو ہے، یہ چرنجیوی ہے، مندودری چرکالی ہے۔ ان کو مندودری جو ہے، اس کو سپت کلپانت جیون ہے، بہت لمبا جیون ہے۔ اور یہ وہاں پر ورت لیتے ہیں۔ ہر ایک ماہ کی اشٹمی کو مندودری گپت روپ میں اس راگنیا بھگوتی کی پوجا کرنے کے لیے آئے گی۔ اور یہ کتھن ہے کہ مندودری اور وبھیشن ہر ماس کی شکل پکش کی اشٹمی کو اس راگنیا کے درشنارتھ آتے ہیں اور ادھر پردکشنا کرتے ہیں۔ وہی کارن ہے، اسی کا ہم انوسرن کرتے ہیں اور ہر ایک اشٹمی کا ورت دے کر ہم وہاں پر پہنچتے ہیں۔ اسہِ ما میلہِ ژوٗنٛٹھۍ، نہ چھُنہ دَپان ژوٗنٛٹھٮ۪ن کٔمۍ سٕنٛدِ کۄلہٕ اَسہِ تہِ سَگ، چھُنہ وَنان، یہِ ہسا وانٛگنَن ہٕنٛدۍ یَتھَن، ژوٗنٛٹھۍ کٕمَن تام تہِ سَگ۔ اگر یہِ مندودری أمِس چھُ، چوٗنٛکہِ راگنیا چھُ أمِس وردان دیُتمُت، بہٕ دِمَے ژےٚ درشُن ٲٹھم دۄہ۔ أسۍ تہِ چھِ بسان، یہِ چھِ ساسہٕ بٔدیو ؤریو پٮ۪ٹھ یہِ پرمپرا۔ یہاں تک تہِ چھُ یِوان ماننہٕ کہِ یُس ہسا شری رام چھُ، شری رام تہِ ہسا چھُ پنُن پریوار ہٮ۪تھ أمِس، چوٗنٛکہِ یہِ چھِ تٔمۍ سٕنٛز تہِ اِشٹ بھگوتی، یہِ چھِ تٔمۍ سٕنٛز تہِ دیوی، سُہ تہِ ہسا چھُ گاہے بےگاہے أمِس بھگوتی نِش یِوان اَتھ ستھانس پٮ۪ٹھ۔ اَمہِ کِنۍ یُس یہِ ستھان چھُ، یہِ چھُ سٮ۪ٹھاہ تھوٚد۔ وۄنۍ ؤنِو تُہۍ، اَمِکۍ کِتھ پٲٹھۍ چھِ سرٹیفکیشن گژھان؟ یِم بٔڑۍ بٔڑۍ سنت چھِ، چاہے سُہ شنکراچاریہ مہاراج اوس، چاہے سُہ وویکانند اوس، چاہے سُہ یوگانند اوس، چاہے یِم تہِ بٔڑۍ سنت کٔشیٖرِ آمٕتۍ چھِ، تِم چھِ دۄن تیٖرتھن اوشیہ گٔمٕتۍ۔ اکھ چھِ تِم گٔمٕتۍ امرتیشور، گوٚو اور امرناتھ، بیٚیہِ چھِ تِم اور تُلمُلہ آمٕتۍ۔ شنکراچاریہ دَپان، ییٚمہِ وِزِ سا تٔمۍ سۄندر لہری ہُنٛد نِرمان کوٚر، بنووُن، سُہ ہسا گوٚو گۄڈٕ أمسٕے بھگوتی پرن کِنۍ اور۔ اچھا، وویکانندُن چھُ پارٕ کِتابن منٛز اُلیکھ۔ یِتھے پٲٹھۍ یِم تہِ تھٔدۍ بٔڑۍ یا اَمہِ تیٖرتھُک اُلیکھ چھُ سِٹین تہِ کران، اَمیُک تیٖرتھُک اُلیکھ چھُ راج ترنگنی منٛز تہِ۔ راج ترنگی منٛز چھُ وَنان، یُس ہسا یہِ تُلمُل گام اوس، اَتھ گامَس منٛز ٲسۍ پرتِشٹھِت برہمن روزان۔ تِمن کوٚر اَکہِ دۄہ مہاراج جے پیٖڈ اوس، جے پیٖڈَس کھوٚت شرارت، ہے، یِم چھِنہٕ دِوان ٹیکسٕے۔ دوٚپنکھ، نِیوُکھ سا زٔمیٖنٕے۔ کیازِکہِ برہمنن اوس معاف ٹیکس، یِم ہسا چھِ دھرمُک کاریہ کران، یِمن ہسا گژھِ نہٕ ہیوٚن لگان کینٛہہ، ان سے لگان نہیں وصولا جائے۔ تو جے پیڑ نے بولا، ان نے بڑی بڑی جاگیریں پکڑی ہیں اور ان کو اب یا تو جاگیریں ضبط کرو یا تو ان سے ٹیکس لے لو۔ برہمنوں نے ورودھ کیا، انہوں نے انشن کیا۔ اور براہمن، ییٚلہِ زبردست جب بڑا شور اٹھا تو ایک براہمن کو پرتیندھی کے روپ میں جے پیڑ کے دربار میں پیش کیا۔ بولا، بتاؤ جی کیا ہے؟ اس براہمن نے بڑا وہاں پر شور کیا، اس نے کہا، راجا، ہم مر جائیں گے مگر ہم اپنی بھومی نہیں دے دیں گے، کیونکہ یہ ہم کو دیو بھومی ہے، یہ تمہاری بھومی نہیں ہے۔ بولا، جے پیڑ نے کہا، میں بھی نہیں چھوڑوں گا۔ بولا، جے پیڑ، اسی دربار میں ابھی تیری مرتیو ہو جائے گی۔ دپان، یہِ چھُ لیکھان کلہن۔ دپان، یہ کہتے کہتے ہی ایک سونے کا ستمبھ، جو جے پیڑ کے دربار جو تھا، وہ سونے کے ستمبھوں سے بنا تھا۔ پتہ نہیں کیا ہوا، ایک سونے کا ستمبھ گر گیا اور وہ جے پیڑ پر پڑا۔ اور اسی وونڈ سے جے پیڑ کی مرتیو ہو گئی۔ سمجھ لیجیے، جو لوگ ماتا کی سادھنا کرتے تھے، ان کے وانیوں میں کیسی سدھی ہوتی تھی۔ یہی کارن ہے، جو ہمارے سدھ مہاپروش ہیں، وہ اس راگنیا کا، وہ ایک، ہم سب لوگوں نے، آپ نے، میں نے، ہمارے پوروجوں نے، ہمارے سنتوں نے یہ ٹھان لی تھی۔ یہاں پر بھی، یہاں تک، آج تک بھی جان ہتھیلی پر لے کر ہم اس تیرتھ کا پریکرما کرنے کے لیے جاتے ہیں، کیونکہ ہم کو پتا ہے یہ ایک سدھ پیٹھ ہے۔ بہٕ وَنو تۄہہِ، آپ کو میں اپنا کتھن بتاؤں گا۔ میون لگ بھگ مٲنۍ تو اَکہِ قٕسمُک بُڈٕ بَبٕے، ماتامال بَڑٕ بُڈٕ بَب اوس روزان أتھۍ، تِم ٲسۍ روزان بَٹہٕ پورِ۔ سُہ چھُ اَکھ سۭتۍ اَتھ تُلمُلِس سمیٖپ گام ہے۔ تو 1947 میں جب قبائلی آ گئے، یہ میں آپ کو ایک درشٹانت جو میں نے ان کے ساتھ، میرے دادا نانا کے ساتھ جو وارتالاپ ہو گیا، انہوں نے کہا، جب قبائلی آ گئے تو اس کھیتر میں بھی قبائلی نہیں، کوئی دوسرے تیسرے قبائلی جیسے لوگ ہی آ گئے۔ تہٕ یُتھُے تِم اور وٲتۍ، تہٕ اَتہِ یُس مُسلمان مۄقدم اوس، تٔمِس ووٚنُکھ، یُس یہِ بھگؤتی ہُنٛد مندر چھُ، اَسہِ ہسا چھُ اور اَژُن۔ اَسہِ ہسا چھُ اَتہِ سۄن پۄن چھُ، یہِ چھُ نیُن، بیٚیہِ چھُ کَرُن باتھ خانن دُشمن چھُ ترٛاوُن ناش فاش، یہِ تِم کران ٲسۍ۔ دَپان، أمِس ہسا ٲس، کیونکہ آج کی بات نہیں ہے، آج کے لوگ جو مورکھتا وش الگ الگ باتیں کرتے ہیں، اس وقت کے لوگوں کی آستھا تھے، اور آج بھی ایسے لوگ ہیں، تلمل گام کے سمیپ ایسے لوگ ہیں جو ابھی بھی دیوی میں وہ قسمیں کھاتے ہیں۔ تِم چھِ وَنان دیوی ہٕنٛز، تِم چھِ وَنان، تِم چھِ بھوانی ہٕنٛز، اس کو بھوانی بولتے ہیں، بھوانی بل، ہاں۔ تو اس نے کہا، بھیا ایسا ہے، آج میری طبیعت ٹھیک نہیں ہے، آپ کل آ جاؤ، میں گاؤں کے ان لوگوں کو بھی جمع کروں گا، تو کل اسی سمے آ جانا، کل ہم خوب لوٹ کریں گے، میں بھی لوٹ کروں گا، آپ بھی لوٹ کریں گے۔ دَپان، اچھا، یِم گٔے کنوِنس تہٕ یِم درٛاے۔ میون یہِ بُڈٕ بب اوس أمِس سۭتۍ، مگر یہِ اوس بدلہٕ رختس منٛز۔ تہٕ یہِ دوٚپُن أمِس، یہِ ہسا یہِ سلام جو اوس أمِس ناو، دوٚپُن، یہِ سلام جو ہسا پھیوٗر بھگؤتی کُن۔ دوٚپنس، ہی بھگؤتی، ہی بھوٲنۍ، اگر ژٕ چھکھ، یِمن کٔرۍ زِ پگاہ تام ناش، یِم گژھن نہٕ پگاہ یِنۍ کینٛہہ۔ اگر مٲج یِم پگاہ ٲے، تیٚلہِ یِم یِنہٕ، یِم کرنَے تَمہِ کھۄتہٕ دۄگنہٕ کرے بہٕ۔ اچھا۔ بھارتی جی، سن رہے ہو آپ؟ یہ میں نے سویم سنا ہے۔ جیالال بٹ میرے نانا کا نام تھا اور انہوں نے میرے کو سویم یہ بولا ہے۔ أمۍ دوٚپ، دوٚپُن، مےٚ گٔے تھر تھر۔ مےٚ دوٚپ، ہے بھگوان، بھگؤتی، دوٚپُن، مےٚ کوٚر بھگؤتی زارٕ پار، مٲجی، وۄنۍ تھٲیزِ سٲنۍ لاج۔ کیٛازِ اَسہِ چھُ پتہ ژٕ چھَکھ سٲنِس ہٮ۪دیَس منٛز۔ دوٚپُن، وۄنۍ چھُس بہٕ پگاہ پرٛاران۔ 2:30 بجے ہُنٛد اوس سمے، یِم یِنا کِنہٕ نہ؟ دوٚپُن، یِم نسا I نہٕ۔ دوٚپُن، یُتھُے وۄنۍ 3-4 تام آے نہٕ کِہیٖنۍ، دوٚپُن، بہٕ گوس أمِس سلام جوس، دوٚپمَس، سلام جو، کیٛاہ آے نہٕ کِہیٖنۍ؟ دوٚپُن، تَلہ أسۍ کَرو چکرا، وٕچھو کوٚت وٲتۍ۔ یِم وٲتۍ لدوٕنۍ نِش۔ لدوٕنۍ وٕچھِکھ یِمے ترٛےٚ، یِم ترٛےٚ پیٚمٕتۍ فلیٹ، اورٕ اوس آمُت انڈین فوج، تِمو ٲسۍ تِم مٲرمٕتۍ، تِم ٲسۍ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ پیٚمٕتۍ کھاہَس منٛز۔ یہ میں آنکھوں دیکھی، جو میرے نانا نے سویم دیکھا ہے اس بھگوتی کا، جو یہِ أمِس بھگوتی ہُنٛد بجر تہٕ تھزر چھُ، یہ ہے۔ اور اس کا جو ہے، امی کِنۍ چھُ، ودیادھر جی ٲسۍ سوامی رام جی یِن سٮ۪ٹھاہ اننیہ شش۔ تِم ٲسۍ مونسٹک شایوی، ترکی ٲس، ترک شاستری، مگر وہ اس بھگوتی کے پاس جاتے تھے کیونکہ ان کو پتا تھا یہ بگیسٹ انرجی سینٹر ہے۔ اور دو ہی دیویوں میں ہمارا کشمیر جو ہے، سارا منڈل جو ہے، دو ہی، جو سناتن جاتی جو ہے، یتھ بٹہٕ ونان چھِ، دو ہی کھیتروں میں بانٹے۔ یا تہِ چھِ أسۍ رٲگِنایہِ کُن، نتہٕ چھِ أسۍ زالایہِ کُن۔ زالایہِ کُن، ہاں، ہاں۔ گوٚو، اَسہِ چھِ کُلہٕ دیوی سٮ۪ٹھاہ، بدرکٲلی چھِ کُلہٕ دیوی، باقٕے چھِ کُلہٕ دیوی، مگر یِم اِشٹ دیوی چھِ، اِشٹ دیوی چھِ زٕے۔ گۄڈٕ آسہٕ ترٛےٚ، کیٛازِ اَسہِ اوس اَکھ لۄکُٹ ورگ اَکھ، بالا بھگؤتی ٲس بالہٲمِس منٛز چھُ، راجپوٗت یِم کینٛہہ ٲسۍ، یِم مہاراج، تِہنٛز ٲس اِشٹ دیوی بالا بھگؤتی۔ مگر یِم بٹہٕ پنڈت چھِ، سانہِ چھِ زٕے اِشٹ دیوی۔ اَکھ چھِ اَسہِ رٲگِنیا، یہِ چھُنا وَنان، تۄہہِ تہِ آسِوٕ بھارتی جی بوٗز، آپ نے بھی سنا ہوگا، تُہۍ چھِوَے رٲگِنیایہِ کُن کِنہٕ تُہۍ چھِو زالایہِ کُن؟ چھُنا وَنان؟ تَمیُک مطلب کیٛاہ گوٚو؟ گوٚو تۄہہِ چھِوَے ہۄ اِشٹ دیوی، یِمن آز رٲگِنیا بھگؤتی، یِمن رٲگِنیا بھگؤتی اِشٹ دیوی چھِ، تِم چھِ آز کھِر بَناوان۔ کیٛازِ؟ أمۍ اوس ووٚنمُت شری رامَس، دوٚپنَس، بہٕ چھَس تمو گُنی پوٗزایہِ سۭتۍ سٮ۪ٹھاہ تنٛگ آمٕژ، بہٕ چھَس بٔلی سۭتۍ سٮ۪ٹھاہ تنٛگ آمٕژ۔ مےٚ ہبا چھَس یَژھان وۄنۍ ساتوِک روٗپَس منٛز روزُن۔ مےٚ ہبا گژھِ وۄنۍ تہِ یُس موٚدُر موٚدُر آسہِ۔ تَوَے کِنۍ چھِ أمِس کران اَتہِ ساتوِک آہار ارپن۔ أمِس چھِ کھِر کران ارپن، أمِس چھُ موٚدُر کران، أمِس چھُ کنٛد ترٛاوان، چھِس نا ترٛاوان کنٛد، أمِس چھُ دۄد باوان، دۄد تہِ چھِ کھیٖرَس وَنان، اَتھ روٗپَس منٛز۔ اچھا، باقٕے ییٚتٮ۪تھ چھُس بہٕ یَژھان یہِ، کیٛازِ مےٚ وُچھ واریاہَن وِدوانَن ہُنٛد چھُس بہٕ پَران، اَسہِ ہسا چھِ پھلٲنۍ اِشٹ دیوی چھَنہٕ کٕہٕنۍ کۄلہٕ دیوی، جیسے ترٛۄپرا چھِ، ترٛۄپرا چھِ تِکٮ۪ن، ترٛۄپرا چھِ بِندرَن کۄلہٕ دیوی۔ کۄلہٕ دیوی ہٮ۪کَن ہر کٲنٛسہِ ٲسِتھ، یِہوٚے وۄنۍ زَن چھُ، گُشیٖن چھِ یا اَپٲرۍ چھِ یا، یہِ ہسا یہِ کۄپوٲرۍ سایڈٕ چھِ، تَتہِ چھِ بدرکٲلی کۄلہٕ دیوی، یا یِتھَے پٲٹھۍ چھِ الگ الگ جایَن چھِ، اَڑٮ۪ن چھِ اُما کُلہٕ دیوی، اَڑٮ۪ن چھِ، یہِ ہسا یہِ بھونیشوری، اَڑٮ۪ن چھِ شِوا، چھِنا؟ کیٛازِکہِ کٔشیٖر چھُ ستی دیش، اَتہِ چھِ پۄکھرِ پۄکھرِ، محلہٕ محلہٕ، گامہٕ گامہٕ چھِ اَتہِ بھگؤتین ہٕنٛز تھاپنا۔ تِمے بھگؤتی چھِ سانہِ، یہِ ہسا کُلہٕ دیوی، مگر اِشٹ دیوی چھِ زٕ۔ تہٕ یہِ چھُ آمُت وننہٕ، کیٛازِ کلن چھُ لیکھان، تِلام شوپن یتراستی پرتھویان تیرتھ بہشتی۔ گوٚو ییٚتہِ ہسا چھُنہٕ، ییٚتہِ چھُنہٕ تیل پھٔلِس سُمبتھ تہِ سۄ جاے یُس نہٕ تیرتھ چھُ۔ کٔشیٖر۔ تُہۍ وٕچھِو، یِم سٲرسٕے ہِندُستانَس منٛز، بھارت دیشَس منٛز تیرتھ چھِ، تِم چھِ اَتہِ۔ اچھا، بیٚیہِ وٕچھِو تُہۍ، یِم یہِ وَنان چھِنہ، أسۍ ہسا چھِنہٕ کلچرلی یِوان۔ تُہۍ وٕچھِو، کَتہِ چھِ سری لنکا، کَتہِ شاما۔ سۄ دَپان چھِس، مےٚ نہِ پَنُن گَرٕ کور۔ یہِ چھُ بہٕ اَکھ وَنان جوگرافِکل پہلوٗ۔ مےٚ نہِ سا اُما دیش، ستی دیش، پانچال نِم سا۔ گوٚو کٔشیٖرِ۔ گوٚو اِنٹِگریٹِڈ کوتاہ چھُ سناتن۔ بہٕ چھُس وَنان، ییٚمہِ وِزِ وٕنکیٚنَس سرکار یہِ کران چھُ، چھُنہ تِم کران وٕنکیٚنَس، نہ، یِم بناوان ٹوٗرِسٹ سٔرکِٹس، یِہوٚے بُدھسٹ سٔرکِٹ بنیٛاو، شری رام۔ تُہۍ وٕچھِو، یہِ کۭژاہ چھِ اتینت آوشکتا سٲنۍ وٕنکیٚنَس پرٛزنٹلی تہِ چھُ نارتھ ایٖسٹَس منٛز شاما ہٕنٛز چھِ ستھاپنا تَتہِ۔ تَتہِ چھِ أمۍ سٕے رٲگنایہِ ہُنٛد شاما روٗپ۔ تَتہِ پٮ۪ٹھ یوٚتام یۄس یہِ یاترا چھِ، اَتھ پٮ۪ٹھ تہِ گژھِ کھوج گژھٕنۍ، اَتھ پٮ۪ٹھ تہِ گژھِ شودھ گژھُن۔ یہِ تہِ گژھِ سٔرکِٹ اَکھ یُن بناونہٕ۔ یاترا فرام شاما ٹُو، یہِ تۄہہِ تھوٚومُت اوسوٕ کارِکرٛمَس ناو، شاما ٹُو راگنیا۔ یہِ تہِ چھُ اَکھ شودُک وِشے۔ وِدوانَن ہُنٛد، بھارت سرکارُک، یہِ ہسا یہِ، پریٹن منترالیُک، یہ بھی ایک شودھ کا وشے ہے اور اس پر بھی کام ہونا چاہیے۔ وۄنۍ مگر اَمہِ علاوٕ کیٛاہ چھُ تۄہہِ؟ اچھا، چینجِنگ کلرس پٮ۪ٹھ تہِ ؤژھ کَتھ۔ تہٕ اَمہِ علاوٕ اگر تۄہہِ کانٛہہ پرٛژھُن چھُ، یہِ ہسا یہِ۔ کیٛاہ چھِس وَنان؟ تُلمُل۔ تُلمُل، آ، تُلمُل چھِ أسۍ وَنان۔ وٕچھِو، اَتھ چھِ واریاہ، واریاہ برٛانتی، مگر اَکھ کَتھ چھِ وَنان۔ تُل، أسۍ چھِ وَنان، وۄنۍ زَن آسہِ گاسہٕ پیوٚمُت پَتھر۔ تُہۍ کیٛاہ چھِو اَتھ وَنان؟ تَلہ، یہِ اَتٮ۪تھ کیٛاہ چھُ یہِ پیوٚمُت؟ تُہۍ چھِو وَنان، یہِ چھُ گاسہٕ تُل۔ چھِو نا وَنان؟ چھِو نا وَنان گاسہٕ تُل؟ ہے، گاسہٕ تُل سُہ متے مۄژر توتہِ کَرَے نہٕ۔ چھا وَنان؟ ساؤنڈ۔ آوازٕے چھَنہٕ یِوان تُہنٛز۔ تُل گوٚو نہٕ، تُل چھِنہ وَنان، تُل چھِ وَنان تُلِس، تُل گوٚو گاسہٕ تُل۔ تُل چھِنہ، تُل چھِ وَنان ساروی کھۄتہٕ تھِن سبسٹنس یُس چھُ آسان، تَتھ چھُ تُل وَنان۔ تُل گوٚو یۄس یہِ پَنہٕ داو چھَنہ آسان، ییٚمہِ وِزِ أسۍ وٕنۍ چھِنہ آسان، یہِ ہسا یہِ، مٲشہِ کرٛٲر۔ ییٚمہِ وِزِ یہِ تُلان چھِ، اَتھ کیٛاہ چھُ وۄتھان؟ داو چھَنہ وۄتھان؟ یا چھَنہ وۄتھان سۄ داو؟ تَتھ داوِ، مُلایِم داوِ، تھَنہِ ہِنٛزِ مُلایِم داوِ چھِ وَنان تُل۔ یَتھ أسۍ کٲشِرۍ پٲٹھۍ تہِ وَنان چھِ گاسہٕ تُل، چھِنہ وَنان؟ تُل گوٚو یِتھَے پٲٹھۍ یۄس یہِ دھرتی ٲس، چوٗنٛکہِ یہِ ٲس کۄس؟ یہِ ٲس دلدل۔ اَتہِ ٲس یِتھَے پٲٹھۍ یِم رَزٕ وۄتھان۔ کیٛازِ بھگؤتی ٲس ضوٚرَتھ سۄ جاے، یَتھ جایہِ منٛز أمِس روزن تِم سرپ، تِم 360 ناگ۔ یہِ چھُنہٕ تُلمُلۍ ناگ، اَتھ أنٛدۍ پٔکۍ اگر أسۍ وٕچھو، اَتھ چھِ سٮ۪ٹھاہ شودُک وِشے چھُ۔ اَتھ چھِ سٮ۪ٹھاہ ناگ أنٛدۍ پٔکۍ۔ بیٚیہِ وَنو بھارتی جی بیٛاکھ اَکھ کَتھ تہِ۔ یہِ چھُ آمُت وٕچھنہٕ۔ یہِ چھُ وردان اَتھ۔ یوٚتانۍ ہسا ہرمۄکھ پروتٕچ، کیٛازِ یہِ چھِ گنگا، یہِ آیہِ اَتھ جایہِ اَمی کِنۍ۔ کیٛازِ أمِس چھُ بھوٗتیشور اَتہِ سۭتۍ۔ أمِس یُس بھگؤتی رٲگِنیایہِ اَتہِ چھُ، اَتہِ چھُ شنکر۔ أمِس چھِ پنان وَنان بھوٗتیشوری رٲگِنیایہِ، أمِس چھُ شنکر، یہِ چھُنہ شنکرس کھووُر۔ تٔمِس چھِ وَنان بھوٗتیشور، چھُنہ؟ سُہ بھوٗتیشور گوٚو ہرمۄکھ۔ تۄہہِ توٚروٕ فِکرِ؟ دَپان یوٚتانۍ ہسا، کیٛازِ سٮ۪ٹھاہ سمے چھُ کم، نتہٕ وَنو اَتھ پٮ۪ٹھ تہِ کَتھ۔ یوٚتانۍ ہسا اَمہِ ہرمۄکھٕچ نظر یوٚتانۍ ژھاے پٮ۪وان چھِ، توٚتانۍ ییٖتۍ تہِ سۄرپھ چھِ، تِمن چھُنہٕ زہر آسان کِہیٖنۍ۔ تُہۍ بوٗزِو شادِ نٲظرٕے کُنہِ جایہِ، یہِ تُلمُلِس منٛز چھُ کانٛہہ موٗدمُت سۄرپہِ ٹۄپہِ سۭتۍ۔ ییٚلہِ کہِ یہِ چھُ سۄرپو سۭتۍ بٔرِتھ۔ اَتِکۍ سۄرپھ چھِ وِش رٔہِت۔ یہِ چھُ گرٛنتھن منٛز لیکھِتھ۔ کیٛازِ؟ یہِ چھُ آمُت وردان دِنہٕ۔ ییٖتِس زٔمیٖن بھوٗکھنٛڈس ہرمۄکھٕچ نظر پیٚیہِ، تیٖتِس ہسا آسن، چوٗنٛکہِ بھگؤتی چھِ اَتہِ امرت روٗپس منٛز، چھُنہ اَتھ امرت کۄنٛڈ وَنان۔ تِمن ہسا آسہِ نہٕ زہر، تِمن ہسا آسہِ امرتمے ہسا آسن تِم، گوٚو تِم آسن وِشہیٖن۔ یۄس یہِ جاے چھِ، یہِ ٲس مُلایِم، سٮ۪ٹھاہ داو ٲس اَتھ نیران اَتھ جایہِ، اَمہِ کِنۍ چھِ اَتھ وَنان تُلمُل۔ تُلمُل گوٚو یۄس سۄ مُلایِم آسہِ۔ اگر سنسکرت ڈکشنری أسۍ کَرو، چاہے أسۍ کَرو یہِ ہسا یہِ مونر ولیم کَرو یا بیٚیہِ کانٛہہ، تَتھ منٛز چھِ وَنان سفید پَنہٕ داو، پَنہٕ گولہٕ، یَتھ منٛز نِچہِ دارٕ نیران، تَتھ چھِ وَنان تُلمُل۔ تُلمُل یا، اس لیے چھِ، یہِ چھِ سۄے جاے۔ وۄنۍ چھِ کینٛہہ لوٗکھ وَنان، اَتہِ ہسا اوس تُلہٕ کُل، اَتہِ، تِم چھِ برٛانٛتی، مگر شاستر سمت یُس چھُ، یہِ ہسا ٲس مُلایِم زٔمیٖن، امرتمے زٔمیٖن، اَمہِ کِنۍ ہسا چھِ اَتھ تُلمُل وَنان۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مہراج۔ اگر کانٛہہ پرٛژھُن چھُ، اگر کانٛہہ بوزان تہِ آسہِ، تہٕ یہِ ہسا یہِ، تِہُنٛد تہِ ہٮ۪کو، تَتھ تہِ ہٮ۪کو سمادھان کٔرِتھ۔ بِلکُل، بِلکُل مہراج۔ بِلکُل کرو وۄنۍ تۄہہِ سۭتۍ ییٖتیٛاہن وِشین پٮ۪ٹھ تہِ أسۍ کَتھ سپدِ، سُہ چھُ، یہِ چھُ سٮ۪ٹھاہ پینڈوراز باکس یَتھ وَنو، یہِ چھُ کھُلان گژھان، کھُلان گژھان۔ واریاہ سوال چھِ یِوان، سمے چھُ آسان کم، ہٮ۪کان چھِنہٕ کٔرِتھ کَتھ باتھ کینٛہہ تہِ۔ بیٚیہِ تہِ کَرو تۄہہِ سۭتۍ أسۍ کَتھ باتھ واریاہن دوٚیمٮ۪ن سبجیکٹن پٮ۪ٹھ تہِ، یِم زَن اَتھ منٛز تہِ آیہِ۔ یَتھ یاترایہِ منٛز تہِ ییٖتیٛاہ واریاہ سوال آیہِ مےٚ ذہنَس منٛز، تِمَن پٮ۪ٹھ تہِ کَرو أسۍ مہراج بیٚیہِ ویستارٕ سان کَتھ۔ تہٕ أزکِس یَتھ یُس زَن یہِ تۄہہِ رہسیہ ووٚنوٕ شامایہِ ہُنٛد، اَمہِ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ چھَسو بہٕ سارنٕے ہٕنٛدِ طرفہٕ تۄہہِ کَران۔ بھگؤتی تھٲینو تۄہہِ اُرزوٗ، تُہۍ ہیٚکِو تُہُنٛد یہِ گیانُک بنڈار وٲتِن سارنٕے تانٮ۪تھ۔ تُہُنٛد مہراج سٮ۪ٹھاہ شُکریہ۔ ہنتُم کرو اینڈ۔ دیوی پرپناتی ہری پرسید پرسید ماتر جگتوکھیلسی پرسید وشویشوری پاہی وشوم تم ایشوری دیو چراچرسی نرگنی نشکلی نتی سچدانند روپنی نموستسی مہاراگنی پاہی مام شرناگ۔ ڈیکہٕ بجہِ تھاوُن تۄہہِ بھگوان وارٕ وتہِ اُرزوٗ، مٲج رٲگنیا روزُن سٲرسٕے بٹہٕ سماجس ساہتس پٮ۪ٹھ۔ یتھ تکلیفس منٛز أسۍ چھِ، امہِ منٛز کٔڑِن یِہوٚے رٲگنیا۔ اوشیہ کڑِ، اسہِ چھُ وردان، اسہِ چھِ یِہوٚے بھگوتی یشٹی بھگوتی۔ سادر نمسکار۔ نمسکار۔